یہِ گژھِ اَصٕل کَسٹمَرَس یہِ چھِنہ سِرینجی بَران سَر یہِ کیٛاہ چھُو تۄہہِ اَتھَس کٮ۪تھ اچھا گرٛیٖسِنٛگ ٹوٗل تہِ حظ تَلہٕ حظ یہِ کِتھ کٔنۍ کٲم کَران تُہۍ ہیٚو تُہۍ پرٛٮ۪س اَتھ منٛز چھِ پٮ۪وان گۄڈٕ گرٛیٖس بَرٕنۍ یِتھ کٔنۍ کٔرِو تُہۍ اَکھ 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 پرٛٮ۪س کٔرِو تُہۍ یِتھ کٔنۍ نٮ۪بَر کُن ہٲیِتھ أسۍ چھِ کَسٹمَر ہاوان کِتھ چھِ گرٛیٖس نیران تھَپ مان ژٕ ما تھَپ بٕتھِ ترٛےٚ کَر پرٛٮ۪س مگر اَتھ کَتہِ لَگہِ سَتھ سَتھ یہِ چھُ ہُتھ سۭتۍ لَگان گۄڈٕ آ چلو چلو یہِ ہیٚکِو تُہۍ أنِتھ نٔیِس موٹٲرٕس کَرَم شُراہَس پٮ۪ٹھ چھِ ایٚولیبٕل ہہ